آج اس سنت کے بارے میں کچھ پڑھیں گے۔ کُس حض؟ عمامہ شریف۔ کُس حض؟ سنیے۔ عمامہ کے ساتھ دو رکعتیں بغیر عمامہ کی 70 رکعتوں سے افضل ہے۔ کٲشِر پٲٹھۍ، یُس عمامہ شریفس منٛز زٕ رکعت نماز پرِ، 70 رکعتو کھۄتہٕ، یُس کانٛہہ بغیر عمامہ پرِ، تَمہِ کھۄتہٕ افضل چھُ یہِ شخص۔ عمامہ کے ساتھ نماز 10,000 نیکیوں کے برابر ہے۔ أسۍ کیٛاہ کرنہِ دُنیاہَس منٛز آمٕتۍ؟ أسۍ کیٛاہ حض کرنہِ دُنیاہَس منٛز آمٕتۍ؟ نیکیاں کمانے۔ کیٛاہ کمانے؟ ژٕ اگر پننِس مٲلِس ماجہِ تہِ چھُکھ کھیٛاوان، سۄ تہِ چھِ نیکی، مگر حلال طریٖقہٕ۔ ژٕ اگر پننٮ۪ن اولادن چھُکھ کھیٛاوان حلال، یہِ تہِ چھِ نیکی۔ ژٕ اگر پننٮ۪ن ہمساین، غُربان کھِلاوان پِلاوان چھُکھ، یہِ تہِ چھِ نیکی۔ تو یہاں جو عمامہ کے ساتھ نماز 10,000 نیکیوں کے برابر ہے۔ بے شک اللہ عز و جل اور اس کے فرشتے درود بھیجتے جمعہ کے دن عمامہ والوں پر۔ کُس یُس یژھِ کہِ فرشتہٕ گژھِ أمِس پٮ۪ٹھ، مےٚ پٮ۪ٹھ درود سوزٕنۍ؟ پرٛٮ۪تھ کانٛہہ کرِ نہ حض تمنا؟ تو بہتر کیا، عمامہ شریف سجا دو جمعہ کے دن، فرشتے آپ کے اوپر درود بھیجیں گے۔ دیکھیے، میں آپ کو ایک چیز بتاؤں، بالفرض، کاش کہ ایسا کرم ہو، بالفرض حضور پاک صلی اللہ علیہ وسلم یِن یور تشریف اننہِ، جسٹ یِن تشریف اننہِ یور، تَلہٕ حض مےٚ ؤنِو اکھ کتھ، ان کا حلیہ مبارک کیسا ہوگا؟ کیا ان کی داڑھی چھوٹی ہوگی؟ کیا ان کی داڑھی شیوڈ ہوگی؟ کیا ان کے سر پہ طرح طرح کے بالوں کے سٹائل ہوں گے؟ نہیں ہوں گے نا؟ تَلہٕ حض تصور کٔرِو، اگر حضور پاک صلی اللہ علیہ وسلم یوٚتن تشریف آور یِن، ان کا حلیہ مبارک کیسا ہوگا؟ ان کے لمبے لمبے زلفے ہوں گے، سر پہ عمامہ ہوگا، بڑا سا جبہ ہوگا، نورانی داڑھی ہوگی۔ تی حض؟ ہاں، یہ تو بہترین حلیہ ہے نا، یہ تو بہترین حلیہ ہے۔ یعنی کہ اگر ہم تصور کر رہے ہیں کہ پیارے آقا صلی اللہ علیہ وسلم اگر یہاں آئیں گے، ان کے سر پہ عمامہ ہوگا، تو پھر سجاتے کیوں نہیں ہیں؟ تو ہم سجاتے کیوں نہیں ہیں؟ کون سی چیز ہمیں پیچھے رکھ رہی ہے؟ دنیا کی محبت، دنیا کی عزت، لوگوں کی عزت، یہ کام آنے والی نہیں ہے۔ ییٚمہِ ساتہٕ روضِ مبشرس منٛز کھڑا گژھو، وہ ہمیں گلے لگانا چاہیے۔ آ گیا میرا امتی، جس نے سنتوں کو زندہ کیا۔ تو یاد رکھے، عمامہ مسلمانوں کا وقار۔ پیارے آقا صلی اللہ علیہ وسلم فرماتے ہیں، عمامہ مسلمانوں کا وقار اور عرب کی عزت ہے۔ تو جب عرب عمامہ اتار دیں گے، اپنی عزت اتار دیں گے۔ تبھی تو جو نیوز آ گئی کہ 303 سینما ہال بنن وۄنۍ مکہ تہٕ مدینس منٛز۔ یہ کیا ہے بھائی؟ پیارے آقا صلی اللہ علیہ وسلم نے 1400 سال پہلے اس کی پیشن گوئی کی۔ اچھا، وۄنۍ چھا صرف اَسہِ اَمے خٲطرٕ یوت؟ اَسہِ چھُنہ آز گوٚمُت بیٛاکھ حِساب حض۔ أسۍ چھِ وَنان دُنیٲوی اعتبار نیکی آسا، نیکی کماؤ۔ مگر آج آئے، میں آپ کو آج بتاؤں گا کہ عمامہ شریف سۭتۍ دُنیٲوی فٲیدٕ کۭتیاہ چھِ۔ یہ چھُ آخرتس منٛز کام یِنہِ۔ ساینسی تحقیق چھُ اکھ، فزیولوجی، یِمو کوٚر اکھ ریسرچ، دوٚپُکھ یُس یہِ عمامہ شریف یُس چھُ، یَتھ چھِ وَنان شملہ۔ کیٛاہ چھِ وَنان؟ دوٚپُکھ ییٚمہِ ساتہٕ یہِ شملہ پتھ کُن چھُ روزان، یہِ چھُ روزان برابر سپاینل کارڈس برابر۔ ساینسن کٔر تحقیق کہِ ییٚمہِ ساتہٕ یہِ شملہ أہنٛدِس سپاینل کارڈس پٮ۪ٹھ چھُ آسان، اگر کٲنٛسہِ أمِس سپاینل کارڈس دود آسہِ، یہِ گژھِ دوٗر۔ اگر کٲنٛسہِ ورم آسہِ، یہِ گژھِ دوٗر۔ اگر کٲنٛسہِ کمرس ورم آسہِ، سپاینل کارڈس دود آسہِ، ساینسی تحقیق یہ بول رہی ہے کہ اس کا وہ درد ٹھیک ہو جائے گا۔ اب تو مگر اَسہِ چھِ بدقسمتی، أسۍ چھِ ساینسس پٮ۪ٹھ زیادٕ کران وٕنکیٚس کیٛاہ بھروسہٕ۔ یاد رکھے، اس میں ایک یہ بھی، اگر کٲنٛسہِ کلہٕ دود آسہِ نا آسان، دوا پھٔلۍ کھٮ۪نہٕ برونٛہہ ٲسۍزیو گۄڈٕنٮ۪تھ عمامہ شریف لاگان۔ کیٛاہ ٲسۍزیو لاگان؟ تِکیٛازِ یہِ چھِ ساینسی تحقیق، ییٚمِس کلہٕ دود چھُ آسان، سُہ اگر عمامہ شریف گنٛڈِ، اس کے سر کا درد ٹھیک ہو جائے گا۔ کٲنٛسہِ اگر أچھن آسہِ گاش کم، کیٛاہ آسہِ؟ پیارے آقا کی صلی اللہ علیہ وسلم کی سنت میں ہزاروں طبی فوائد ہیں۔ ہزار ایک ایک سنت میں، لیکن ہم کرنے والے بن جائیں۔ اگر کٲنٛسہِ أچھن لایٹ آسہِ کم، وہ عمامہ شریف پہنے، اس کی بینائی ٹھیک ہو جائے گی۔ تو اس عمامہ شریف کی برکتیں بہت ہے۔ نیت کر لے کہ ہم بھی عمامہ شریف پہننے والے بن جائیں۔ چونکہ ٹایم تہِ چھُ کم، تھوڑا تعارف دِمہٕ بہٕ حض، دعوت اسلامی کیٛاہ چھُ وٕنکیٚس کران انڈیاہَس منٛز۔ اَسہِ چھِ اراؤنڈ 1100 دارالعلوم۔ کٔژ حض؟ 1100 انڈیاہَس منٛز۔ تِم دارالعلوم ییٚتہِ صرف حافظ چھِ بنان، تِہُنٛد تعداد چھُ انڈیاہَس منٛز 47,000۔ بولے گا کہ صفوں میں رہیے تاکہ یِم حض بیٚہن صفن منٛز تاکہ افطاری وغیرہ کا۔ جی۔ 47,000 بچہِ چھِ اَسہِ وٕنکیٚس انڈیاہَس منٛز یِم زَن پَران چھِ صرف حافظ۔ 200، یِم کۭتیٛاہ ؤنۍ مےٚ؟ 1100 پلس دارالعلوم۔ 234 دارالعلوم چھِ تِم ییٚتہِ صرف عالم تہٕ مفتی کورس چھِ گژھان۔ تُہۍ بِہِو حض گۄڈٕنٮ۪تھ صفن منٛز تاکہِ افطارُک ٹایم ییٚمہِ ساتہٕ واتہِ، صفن منٛز، تاکہِ افطار تہِ کٔرِو آرام سان۔ صفہٕ بنٲیِو حض سیوٚد سیوٚد۔ کھڑے ہو کے پھر صفہٕ بنٲیِو۔ أکِس اکھ خٲطرٕ اگر یِتھ کٔنۍ تہِ بُتھ کرِ، ایک دوسرے کی طرف منہ کر لو تاکہ دستارخوان روزِ اکُے۔ چلے، صفہٕ بنٲیِو حض۔ جی۔ بِہِو حض۔ شاباش۔ کۭژ حض اوسُس بہٕ عرض کران؟ 1100 پلس دارالعلوم، ییٚتہِ 47,000 بچہِ حافظ چھِ کران، حفیظ چھِ کران۔ 234 دارالعلوم تِم، یِمن منٛز صرف عالم تہٕ مفتی نیرن، تِہُنٛد تعداد چھُ 16,000 پلس۔ یعنی کہ دعوت اسلامی آنے والے 4-5 سالوں میں اس امت کو صرف انڈیا میں 16,000 مفتیان کرام پرووائیڈ کریں گے، 47,000 حفاظ اس امت کو صرف انڈیا میں دے دیں گے۔ ساتھ ساتھ میں مسجد تعمیر کرنا، 303 مسجد کرِ اَسہِ انڈیاہَس منٛز تعمیٖر وٕنیُک تام، یِم زَن مُکمل چھِ، کمپلیٹڈ چھِ بالکل حض۔ 160ن پٮ۪ٹھ چھِ وٕنکیٚس کٲم چلان تہٕ 260ن پٮ۪ٹھ لگہِ انشاءاللہ کٲم جلدی۔ یہ آپ کی دعوت اسلامی کر رہی ہے۔ تِم نفر یِم بالغ چھِ، تِم ہیٚکن نہٕ دارالعلوم گٔژھِتھ، تِمن خٲطرٕ کوٚر دعوت اسلامیَن کریٹ، یِہٕنٛز ایج 25 ٹُو 50 ؤری چھِ۔ تِم چھِ وٕنکیٚس انڈیاہَس منٛز پران 40,000 لُکھ۔ کۭتیٛاہ؟ یِمن وٲنٛس چھِ 25 ٹُو، سُہ چھُ انڈیاہَس منٛز گژھان 5,000 جایَن یِوان پرناونہٕ، یِمن ایج چھُ 25 ٹُو 50 کے بیچ میں، جن کو صحیح طریقے سے قرآن پاک پڑھایا جاتا ہے۔ یُس مےٚ وۄنۍ کوٚر عرض تۄہہِ، اسلامک سکولنگ سسٹم، 32 سکوٗل کٔرۍ اَسہِ انڈیاہَس منٛز قٲیِم وٕنیُک تام، ییٚتہِ اَسہِ modern education, high fi modern education، ہَنہٕ کینٛہہ لۄکٕٹ صرف ییٚتہِ انگلش یوت وَنہِ، جہاں ہمارے بچے پانچ لینگویج بولیں گے اور جب 10th سے فارغ ہو گئے، عالم دین بھی ہوگا، حافظ قرآن بھی ہوگا۔ 32 سکوٗل کٔرۍ قٲیِم۔ وۄنۍ چھُنہٕ کٲنٛسہِ شخصَس یہِ دَپہِ، "مےٚ چھُنہٕ ٹایم، مےٚ چھُنہٕ ٹایمٕے۔" مگر یاد رکھے، جب موت آئے گی تب ٹائم، تمہارا بزنس بھی چلے گا، تمہارا عیال بھی چلے گا، تمہارا پریوار بھی چلے گا۔ یہِ چھُ شیطان کہِ سٕنٛدِ طرفہٕ اکھ وار آسان۔ وۄنۍ چھُنہٕ تیٚلہِ تہِ ٹایم، آن لاین کر سکتے ہو۔ غریب نواز فیضان آن لاین اکیڈمی کٔر دعوت اسلامیَن۔ اگر کانٛہہ دَپہِ رٲژ ہٕنٛز 2 بجہِ بہٕ یژھا یژھٕنۍ فقہی مسٲیِل، نمازِ ہٕنٛدۍ مسٲیِل، غسلٕکۍ، یا آز چھُ رمضان شریف، رمضان کے مسائل، زکوٰۃ کے مسائل، اگر بہٕ یِم یژھٕ ہیٚچھِنۍ رٲتۍ کہِ 2 بجہِ، صبحٕچہِ 4 بجہِ، رٲتۍ کیُتھ 12 بجہِ، آپ آن لائن جوائن کر سکتے ہو، آدھا گھنٹے کی کلاس ہوگی، آپ اس میں لے سکتے ہو۔ یہ امت کے لیے کر رہی ہے آپ کی دعوت اسلامی۔ اللہ پاک تھٲینو سلامت، اور جو بھی اس بیان میں غلطیاں ہوئی، اللہ پاک ان کو معاف فرما دے۔ الحمد للہ رب العالمین، والصلاة والسلام علی سید المرسلین۔ یا رب، مصطفیٰ رسول کریم صلی اللہ علیہ وسلم کے واسطے ہماری، ہمارے ماں باپ کی اور ساری امت کی بے حساب مغفرت فرما۔ یا اللہ پاک، بیان میں جو غلطیاں ہوئی، ان تمام غلطیوں کو معاف فرما۔ ہمیں عاشق رسول، پرہیزگار اور ماں باپ کا فرمانبردار بنا۔ یا اللہ پاک، ہمیں مدنی انعامات پر عمل کرنے، مدنی قافلوں میں سفر کرنے اور نیکی کی دعوت کی دھومیں مچانے کی توفیق عطا فرما۔ یا اللہ پاک، مسلمانوں کو بیماریوں، قرض داریوں، بے روزگاریوں، بے اولادیوں، جھوٹے مقدموں اور طرح طرح کی پریشانیوں سے نجات عطا فرما۔ یا اللہ پاک، اسلام کا بول بالا کر۔ یا اللہ پاک، ہمیں جنت البقیع میں شہادت اور جنت الفردوس میں اپنے مدنی حبیب صلی اللہ علیہ وسلم کا پڑوس نصیب فرما۔ یا اللہ پاک، مدینے کی خوشبودار ٹھنڈی ٹھنڈی ہواؤں کا واسطہ، ہماری جائز مرادوں پر رحمت کی نظر فرما۔ کہتے رہتے دعا کے واسطے بندے تیرے، کر دے پوری آرزو ہر بے کس و مجبور کی۔ آمین۔ وصلی اللہ تعالیٰ علی خیر خلقہ۔ دعا خٲطرٕ یِن سرتاج بھائی، آپ دعا کریں۔ جی، اچھا۔ یہ ہمارے جہانگیر بھائی ہیں۔ یہ ہمارے ایجوکیشن ڈپارٹمنٹ جو جموں اینڈ کشمیر اور UT Ladakh کی جو ہے، ان کے ہیڈ ہے یہ۔ جزاک اللہ خیر۔ الحمد لله رب العالمين، والصلاة